السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز چھَنہٕ میانٮ۪ن ویٖوٲرسَن خٲطرٕ کانٛہہ تہِ ویٖڈیو۔ آز چھِ مےٚ گَرِچ کٲم کَرٕنۍ، آز چھِ ڈوٗنۍ گُہہ کراوٕنۍ۔ یَپٲرۍ کِنۍ لٲگۍ مےٚ اَتھَن، نَرٮ۪ن لَگٲے مےٚ سلیٖوٕز، اَتھَن لَگٲیِم گٕلووٕز، کیٛازِ ڈوٗنۍ چھُ پٮ۪وان گُہہ کراوُن، ییٚتہِ چھَنہٕ ہانٛگ لاران کینٛہہ۔ وٕنہِ چھِ یَپٲرۍ کِنۍ بَیہِ تہٕ بیٚیہِ چھِ بیٛاکھ اَکھ نفر فی الحال کھوٗنٛکھرِ تُلان۔ بہٕ آیَس لیٹٕے کٲم کَرنہِ، کیٛازِ صُبحٲے چھِ مےٚ آسان واریاہ کٲم، ڈوٗنۍ چھِ آسان، بانہٕ چھِ آسان چھَلٕنۍ، اوٚڑ چھُ آسان رَنُن تہِ، باقٕے چھِ گَرِکۍ رَنان، بیٚنہِ چھِ رَنان۔ آز چھَس نہٕ بہٕ زیادٕ پانَس رَنان کینٛہہ، آز چھِ مےٚ آسان یِہوٚے کٲم، ڈوٗنٮ۪ن ہٕنٛز کٲم۔ وۄنۍ ہاومو تۄہہِ بہٕ ڈوٗنۍ کِتھ پٲٹھۍ گژھن گُہہ کراوٕنۍ تہٕ تاپَس کِتھ پٲٹھۍ گژھن ترٛاوٕنۍ۔ کھوٗنٛکھٕر گژھِ الگ کَڑٕنۍ، کانٛزُل الگ، پھُٹمُت الگ تہٕ فٮ۪دَل الگ، سُہ ہاومو تۄہہِ بہٕ برٛونٛہہ کُن کیٛاہ کیٛاہ کَرو۔ وۄنۍ بیٚہمہٕ بہٕ تہِ کٲم کَرنہِ، سۄ لَگیو تۄہہِ برٛونٛہہ کُن پَتہ۔ ماشاء اللہ، تُہۍ وٕچھِو کھوٗنٛکھٕر کۭژاہ اَصٕل چھِ، صاف کۭژاہ چھِ۔ ڈوٗنۍ کَس کَس چھُ پَسنٛد، کمنٹَس منٛز ؤنۍزیو ضروٗر۔ بیٚیہِ کَتہِ پٮ۪ٹھ چھُو تُہۍ میون ویٖڈیو وٕچھان، تہِ تہِ ؤنۍزیو۔ بیٚیہِ کیُتھ چھُو تۄہہِ میون ویٖڈیو باسان، تہِ تہِ گژھِ وَنُن۔ ویسے چھِنہٕ سٲری ڈوٗنۍ گُہہ کراوان کینٛہہ، اگر کٲنٛسہِ گَرِ آسَن تہِ یا نہٕ آسَن، سٲری چھِ وَنان ہانٛگ چھِ لاران، مگر مےٚ چھَنہٕ ہانٛگ لاران کینٛہہ۔ بہٕ چھَس تیُتھُے سبیٖل کَران، بہٕ چھَس گٕلووٕز لَگاوان، بہٕ چھَس لِفاف لَگاوان، بہٕ چھَس پَنٕنۍ اَتھٕ بَچاوان ہانٛگہٕ نِش۔ وۄنۍ وٕچھِو تُہۍ بہٕ کِتھ پٲٹھۍ چھَس ڈوٗنۍ گُہہ کراوان۔ ڈوٗنۍ گُہہ کراونَس چھُ واریاہ زیادٕ مَزٕ لَگان۔ بہٕ چھَس ہر کانٛہہ کٲم کَران، یُس تہِ گَرَس منٛز کٲم آسہِ، سۄ چھَس بہٕ ہر کانٛہہ کٲم کَران۔ کیٛازِ کورِ ہٕنٛز شوٗب چھِ، کورِ گژھِ ہر کانٛہہ کٲم تَگٕنۍ، أنٛدرِم کٲم تہِ، نیٚبرِم کٲم تہِ، گَرٕچ تہِ۔ یِتھ پٲٹھۍ، مطلب، پرٛٲنۍ بُزرٕگ چھِ وَنان، کوٗر گژھِ آسٕنۍ کاندَر وانٕچ ژوٚٹ، سۄ گژھِ پٔیِتھ آسٕنۍ۔ تَس گژھِ ہر کانٛہہ کٲم تَگٕنۍ، گَرٕچ کٲم تہِ گژھِ تَگٕنۍ، وارِ منٛزٕچ تہِ، ہر کانٛہہ کٲم گژھِ تَگٕنۍ۔ بہٕ چھَس وَنان پنٛنہِ ویٖوٲرسَن، یِم تہِ میون ویٖڈیو وٕچھان چھِ، یِم اَن میرِڈ لٔڑکی چھِ، یِم میرِڈ لٔڑکی چھِ، یِمَن نہٕ کانٛہہ کٲم چھِ تَگان کینٛہہ، تِم کٔرِو کوٗشِش ہر کانٛہہ کٲم ہیٚچھنٕچ، کَرنٕچ۔ پَتہٕ چھِ اللہ تعالیٰ کامیٲبی دِوان تٕہٕنٛز لایفہِ منٛز، یُس مطلب ہر کانٛہہ کٲم لٔڑکی کَران آسہِ۔ بیٚیہِ گژھِ نہٕ کُنہِ کامہِ حدکھ کَرُن، کیٛازِ کانٛہہ چھُ وَنان، بہٕ چھَس لٔڑکی، بہٕ کیٛازِ کَرٕ یہِ کٲم، بہٕ کیٛازِ کَرٕ مَرٕد کٲم، بہٕ کیٛازِ کَرٕ ہُہ، بہٕ کیٛازِ کَرٕ یہِ۔ نہ، یوٚتَتھ اَتھٕ واتہِ، سُہ کٲم گژھِ کَرٕنۍ، حدکھ گژھِ نہٕ کُنہِ کامہِ کَرُن۔ یِتھَے پٲٹھۍ چھِ یَتھ کھوٗنٛکھرِ کَڑٕنۍ الگ، فٮ۪دَل کَڑٕنۍ الگ۔ وۄنۍ چھَس بہٕ کھوٗنٛکھرِ تُلان أکِس منٛز۔ یَتھ ٹَپَس منٛز چھِ یَپٲرۍ کِنۍ فٮ۪دَل، یِم چھِ پٮ۪وان بۄہَر ٹھیلَس منٛز تھاوٕنۍ پَتہٕ دۄن ترٛٮ۪ن دۄہَن، یوٚتام یِم اَصٕل پٲٹھۍ چھِ یِوان، پَتہٕ چھِ یِمَن فٮ۪د پانَے نیران۔ ڈوٗنۍ کٲم چھَنہٕ سَہَل آسان کَرٕنۍ کینٛہہ، اَتھ چھِ واریاہ محنت لَگان۔ وۄنۍ چھِ اَسہِ ییٖژاہ بۄہرِ گُہہ کراونہِ۔ وۄنۍ مۄکلٲے اَسہِ یِم منٛزٕ یِم اَسہِ پَتھر ٲسۍ تھٲمٕتۍ، ہانٛگ کَڑو سایڈَس کُن۔ صفٲیی گوٚو بوٚڑ چیٖز، أسۍ چھِ صفٲیی تہِ سۭتۍ سۭتۍ تھاوان، چاہے سُہ وارِ منٛزٕچ کٲم ٲسِن، چاہے سُہ گَرٕچ کٲم ٲسِن، چاہے سُہ ڈوٗنۍ کٲم آسہِ۔ تُہۍ وٕچھِو، أسۍ کِتھ پٲٹھۍ نِمو یہِ فیٖسہٕ سۭتۍ ہانٛگ پَتھ کُن، تھاوو سایڈَس کُن، یوٚتَتھ ترٛاوو أسۍ بیٚیہِ ڈوٗنۍ بۄہرِ زٕ پھِرِتھ، کَرو تِم تہِ یِتھَے پٲٹھۍ صاف۔ ہانٛگ تہِ چھِ أسۍ سایڈَس سایڈَس کُن تھاوان۔ گۄڈٕ مۄکلاوو یہِ ہانٛگ سایڈَس کُن تھٲیِتھ، کَرو یَتھ شیڈَس منٛز صفٲیی، ترٛاوو بیٚیہِ ڈوٗنۍ پَتھر، تیٖتِس کالَس کھٮ۪مو پَتہٕ پھِریٖن تہِ، پَتہٕ کَرو بیٚیہِ کٲم۔ وۄنۍ ترٛوو اَسہِ بیٛاکھ ڈوٗنۍ ترٛوڈ تہِ پھِرِتھ، اَتھ منٛز تہِ چھِ فٮ۪دَل تہِ تہٕ کھوٗنٛکھرِ تہِ چھِ۔ یہِ تہِ چھِ یِتھَے پٲٹھۍ صاف کَرُن، گۄڈٕ کھٮ۪مو پھِریٖن، تَمہِ پَتہٕ کَرو باقی کٲم تہِ۔ وۄنۍ روٚٹ مےٚ پھِریٖن بَوَل تہِ اَتھَس کٮ۪تھ، وۄنۍ کھٮ۪مو چَمچہٕ سۭتۍ، کیٛازِ گٕلوز چھُ مےٚ لَگٲیِتھ، گٕلوز چھُنہٕ بار بار نٮ۪بَر آسان کَڑُن کینٛہہ۔ ماشاء اللہ، تُہۍ وٕچھِو، تۄہہِ آسیو خۄش لَگان بہٕ کِتھ پٲٹھۍ چھَس ڈوٗنۍ گُہہ کراوان، اَتھ کِتھ پٲٹھۍ چھُ فٮ۪د الگ نیران، ہانٛگ الگ نیران تہٕ کھوٗنٛکھرِ کِتھ پٲٹھۍ چھِ الگ نیران اَتھ۔ مےٚ چھُ واریاہ زیادٕ لَگان أکہِ یِم فٮ۪دَل ڈوٗنٮ۪ن دَب دِنَس مَزٕ۔ ڈوٗنۍ گونٛکھ رَننَس چھِ لَگان پرٛٲنۍ پرٛٲنۍ پَلو۔ اَتھ چھَنہٕ نٔے پَلو لَگان کینٛہہ، یِم أسۍ ڈیلی یوٗز لاگان چھِ۔ اَتھ چھُ پٮ۪وان سورُے چینج کَرُن، کیٛازِ اَمہِ ہَنٛگ سۭتۍ چھِ گژھان پَلو تہِ خراب، اَتھٕ تہِ خراب، سورُے کینٛہہ چھُ خراب گژھان۔ اَتھ منٛز چھُ پٮ۪وان سورُے کینٛہہ چینج کَرُن۔ یَتھ کامہِ منٛز چھِ واریاہ زیادٕ محنت لَگان، ڈوٗنۍ کٲم کَرنَس چھِ واریاہ محنت لَگان۔ ییٖژ محنت چھَنہٕ لَگان اَمبٕرۍ کامہِ تہِ کِہیٖنۍ نہٕ۔ تَتھ چھِ سَہَل آسان اَمبٕرۍ والٕنۍ تہٕ بَرٕنۍ چھِ۔ یَتھ چھِ واریاہ زیادٕ محنت لَگان، گۄڈٕ چھانٕنۍ، پَتہٕ سوٚمبراوٕنۍ، پَتہٕ گونٛکھراوٕنۍ، پَتہٕ ہۄکھناوٕنۍ، پَتہٕ وَزوٕنۍ بیٚیہِ ترٛاوٕنۍ، پَتہٕ پھٕٹراوٕنۍ، گوجہِ کَڑنہِ، گوجہِ ژارنہِ، واریاہ محنت۔